بہٕ چھُس پَکان۔ مےٚ چھُنہٕ اَندَن پَکُن کینٛہہ۔ بہٕ چھُس دَپان، پروردگارا، اما یہِ وَتھ زیٹھے یا؟ ییٚتہِ پٮ۪ٹھٕے اوس کَمٕے مےٚ وۄنۍ گامَن در لالُن تامَتھ۔ یہِ زیٹھے مےٚ یہِ وَتھ۔ یہِ چھُس نہ بہٕ پَنٕنۍ کِنۍ سونٛچان۔ یہِ کُس چھُ مےٚ پَکناوان اَپٲرۍ؟ یہِ چھُ مےٚ تصرُف دار پَکناوان اَپٲری ڈٲنٛجَم۔ او بابا، کینٛہہ دٔلیٖلا وَن۔ کیٛاہ دٔلیٖل وَنَے؟ او آز وَن تصرُف دار دٔلیٖلا، ہُم دٔلیٖل اوس واریاہ۔ کیٛاہ تصرُف دار دٔلیٖل وَنَے؟ یہِ چھُنہٕ دھیان چھُس پاوان۔ اچھا، پیٚیہِ مےٚ یاد۔ تصرُف دار دٔلیٖلا اَکھ پیٚیہِ مےٚ یاد۔ دۄہا اَکھ ہبا بَنیو۔ کیٛاہ؟ دۄہا اَکھ بَنیو۔ بہٕ چھُس گژھان چھانہٕ کامہِ۔ کوٚت چھُس گژھان؟ چھانہٕ کامہِ۔ مگر چھُس کھلہار۔ کَتہِ چھُس؟ کھلہار۔ کھلہار چھُس چھانہٕ کامہِ۔ وۄستہٕ گُلَس سۭتۍ چھُس چھانہٕ کٲم کران۔ أسۍ چھِ کران یِکوَٹَے۔ کیٛاہ چھِ کران؟ یِکوَٹَے۔ یِکوَٹَے چھِ کران وۄستہٕ گُل تہٕ بہٕ چھانہٕ کٲم۔ تٔمِس اوس ناو وۄستہٕ گُل۔ بہرحال، أسۍ چھِ کران چھانہٕ کٲم تہٕ اَکہِ دۄہ گوٚو ژیر گرٛاکہٕ گرِ۔ کیٛاہ؟ یِمو دوٚپ کیٛاہ تامَتھ، ہے، یَتھ لاگ یِم چُپٹہِ زٕ، یَتھ لاگ تور کیٛاہ تام۔ بہرحال، اَسہِ گوٚو ژیرٕے پَہَن تہٕ درٛاس بہٕ وۄنۍ ژیٖری پَہَن، ژیرٕے پَہَن گوٚو اَتہِ تہٕ درٛاس۔ مگر چھُ یِہوٚے، یہِ نہ کٲشِر پٲٹھۍ وَندٕ ہیوٗ۔ کیٛاہ چھُ؟ وَندٕ ہیوٗ۔ وَندٕ ہیوٗ۔ کٲشِر پٲٹھۍ پوٚت ہَرُد ہیوٗ، پوٚت ہَرُد۔ پوٚت ہَرُد گوٚو کٲشِر پٲٹھۍ دانہِ وانہِ مۄکلومُت لوٗنِتھ، یِہوٚے دسمبر ہیوٗ۔ لاسٹ دسمبر، 15 دسمبر، یی چھُ وقت۔ وۄنۍ ما چھُ مےٚ یاد پوٗرٕ یہِ کُس وقت چھُ، کیٛاہ؟ اما بہٕ چھُس پکان اورٕ، بہٕ ووتُس، اَسہِ چھُ رِشتہٕ بٔدٕس گامہِ۔ مےٚ چھُ بٲیِس کوٚرمُت بٔدٕس گامہِ۔ بٔدٕس گامہِ۔ بہٕ چھُس اورٕ پکان، ژیرٕے پہن گوٚو، بہٕ ییٚلہِ اوٚت ووتُس، کھۄفتن بانگ پٔڑٕکھ۔ کھۄفتن بانگ پٔڑٕکھ۔ پٔڑٕکھ ارہامی مےٚ۔ کتہِ؟ ارہامی۔ ارہامی۔ تتھ چھِ ونان ارہوم۔ ژٕ کتہِ زانکھ؟ تہٕ اوٚت ییٚلہِ ووتُس، کھۄفتن بانگ پٔڑٕس، بہرحال مےٚ دوٚپ، ناو، پننہِ جایہِ کٔرٕم راے، مےٚ دوٚپ، ہتو ترٛشہٕ چھُ کھوژُن یِوان۔ برونٛٹھ ما ٲس یہِ سڑک اتھ؟ برونٛٹھ ٲس سۄ ڈانٛگ، نظر دِتھ ڈٲنٛجو مٔنٛزی پکُن، وتہِ پوٚدا اوس تِمن دۄہن۔ بہرحال، مےٚ دوٚپ، بہٕ ما ترٛہڑٕ اتہِ؟ مےٚ دوٚپ، نہ، وۄنۍ کرو کٲم، وۄنۍ وٕچھٕ بہٕ ییٚتہِ بٔدٕس گامہِ، اتہِ وٕچھو، تیٚلہِ ما تُلن بہٕ اتی کانٛہہ سۭتۍ یِمو رِشتہٕ دارو منٛز۔ ییٚلہِ بہٕ اوٚت ووتُس، یِمو دوٚپ، ہے، اما میٖر کتہِ آز ژیٖرۍ؟ مےٚ دوٚپُکھ، ہے، ژیرٕے پہن گوٚو کامہِ پٮ۪ٹھ، یِتھ کٔنۍ سپدیو واقعہ۔ دوٚپُکھ، ادٕ وۄنۍ کوٚت گژھکھ بیٚہہ؟ مےٚ دوٚپُکھ، نہ، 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 بہٕ بیٚہمہٕ نہٕ کینٛہہ، بہٕ وسہٕ گرے۔ دوٚپُکھ، تی ہا؟ دوٚپُکھ، اوا۔ دوٚپُکھ، ہے، ژیرٕے پہن گوٚو تہٕ یِنہٕ وۄنۍ ترٛہڑٮ۪کھ بیٚیہِ تہِ۔ مےٚ دوٚپُکھ، نہ، پرواے چھُنہٕ کینٛہہ، یِمن چھِ دانس تل زِنۍ کھۄنا وٲلِتھ۔ کیٛاہ چھکھ؟ دانس تل زِنۍ کھۄنا۔ مےٚ تُج اَمی منٛز یِڑِ کوٹا تہٕ تُلُم ڈٔکھراوُن۔ کیٛاہ تُلُم؟ ڈٔکھراوُن۔ ڈٔکھراوُن۔ تہٕ درٛاس۔ درٛاس بہٕ اَتہِ تہٕ کھوٚتُس اَتہِ، کٲشِر پٲٹھۍ درٛاس بہٕ وۄنۍ زٔمیٖنہِ پَچہِ کُن۔ اَتہِ پٮ۪ٹھ چھِ زٔمیٖنہِ پٔٹ پَکُن۔ کیٛاہ چھُ؟ زٔمیٖنہِ پٔٹ پَکُن۔ زٔمیٖنہِ پٔٹ پَکُن۔ بہٕ چھُس پَکان تہٕ یہِ درٛاو مےٚ سوٚنۍ وۄنۍ اَتہِ پٮ۪ٹھ، کٲشِر پٲٹھۍ یہِ چھُ سوٚنۍ مےٚ، یہِ درٛاو سۭتۍ اوٚتامَتھ، اَتہِ پٮ۪ٹھ پھیوٗر یہِ واپَس۔ مےٚ دوٚپُس، ہے، نیر سا ژٕ وۄنۍ گَرٕ، بہٕ گژھٕ ییٚتہِ پٮ۪ٹھ کُنُے زوٚن۔ تہٕ بہرحال چھُس پَکان، قدمہ قدمہ دِوان، برونٛٹھ کَنہِ چھُ، تَتھ چھِ وَنان ترٛشہٕ ہاڑ۔ کیٛاہ چھِ وَنان تَتھ؟ ترٛشہٕ ہاڑ۔ تَتھ چھُ ناو، تَتھ ڈٲنٛچ ترٛشہٕ ہاڑ۔ مگر یہِ تہِ چھُ مشہوٗر ترٛشہٕ ہاڑُک تصرُف دار۔ کیٛاہ چھُ؟ مشہوٗر۔ ترٛشہٕ ہاڑُک تصرُف دار چھُ مشہوٗرِ زمانہٕ۔ بہرحال، بہٕ ییٚلہِ اوٚتَن ووتُس، بہٕ ہیوٚرُے پَہَن چھُس، تَتٮ۪ن چھِ وَسُن چڑایہِ۔ بہٕ ییٚلہِ اوٚتَن ووتُس چڑایہِ وَسُن، تہٕ اما مےٚ کوٚر دِلَن رَمبہٕ ہیوٗ۔ کیٛاہ کوٚرُم؟ رَمبہٕ ہیوٗ۔ رَمبہٕ ہیوٗ۔ مےٚ دوٚپ، پارا، مےٚ چھُ پَکُن ترٛشہٕ ہاڑ مٔنٛزۍ، وۄنۍ گوٚژھ نہٕ کینٛہہ آسُن، یہِ گوٚژھ نہٕ وۄنۍ مےٚ کھوژناوُن۔ بہرحال، خوٗنَس ٲس مےٚ گرٛٮ۪کھ، بہٕ اوسُس جوان۔ مےٚ دوٚپ، ہَتہٕ کیٛاہ کَرِ؟ ییٚلہِ یی تہِ، مےٚ چھُ لوٗر سۭتۍ، بہٕ ژھٕنَس دَب زٕ۔ مےٚ چھُنہ جوٲنی ہُنٛد پَنٕنۍ کِنۍ گُمنٛڈ۔ ہاں، یہِ ما چھُ أزیُک؟ ہاں، آز چھِو دَپان مےٚ، وَلو، ہَتو اَسہِ تھوٚد تام سۭتۍ، بہٕ چھُس نہٕ ہٮ۪کان پٔکتھٕے۔ ہاں، وٕنکیٚس چھُنہٕ سُہ صحتٕے، تِمن دۄہن اوس مےٚ صحت۔ ہاں، زبردست، یہِ اوس نہٕ گرینٕے گژھان، یہِ کیٛاہ گوٚو تہٕ ہُہ کیٛاہ گوٚو۔ بہرحال چھُس پکان۔ وۄنۍ ییٚلہِ نزدیٖک ووتُس ترٛشہٕ ہاڑ، بہٕ چھُس پکان۔ بہٕ ییٚلہِ پکان چھُس تہٕ بہٕ چھُس پنٕنۍ کِنۍ پکان تہٕ ووٚتھُس بۄن۔ واریاہ ییٚلہِ پوٚکُس تہٕ شال پکان ہُمٮ۪ن، پکان شالا۔ کیٛاہ چھُ پکان؟ ہُمٮ۪ن شالا۔ شالا۔ مےٚ دوٚپ، "او شال ہُپٲرۍ، یہِ چھُ آز جیٚمِستان۔ دسمبرُک وقت، اَڑوَنٛد، تہٕ یہِ چھُ جیٚمِستان۔" بہرحال، یہِ چھُ پکان ہُکُن، بہٕ چھُس پکان، اما بہٕ ووتُس سنہِ پوٗر۔ کوٚت ووتُس؟ سنہِ پوٗر۔ سنہِ پوٗر ییٚلہِ ووتُس بہٕ، بہٕ ووٚتھُس نہ وۄنۍ اَپٲری۔ ووتُس سنہِ پوٗر۔ اما بہٕ ییٚلہِ سنہِ پوٗر ووتُس، مےٚ چھُ پتہ بہٕ توٚرُس وۄنۍ اندر گوٚنٛڈ مٔنٛزۍ، وۄنۍ چھُم اَتہِ پٮ۪ٹھ کمٕے۔ کیٛاہ؟ وۄنۍ چھُ اَتہِ پٮ۪ٹھ، وۄنۍ چھُ اَتہِ پٮ۪ٹھ کمٕے۔ بہٕ چھُس پنٕنۍ کِنۍ پکان۔ اما بہٕ ووٚتھُس سنہِ پورِ مٔنٛزۍ، تَتھ چھِ وَنان بۄٹٕنۍ پٔٹ۔ کیٛاہ چھِس وَنان؟ بۄٹٕنۍ پٔٹ۔ بۄٹٕنۍ پٔٹ۔ بۄٹٕنۍ ڈانٛگ ٲس تَتھ ہُمٮ۪ن، یَمَن چھِ وَنان تَتھ بۄٹٕنۍ پٔٹ۔ اما بہٕ لوٚدُس أمۍ تصرُف دارَن اَمی مٔنٛزۍ۔ کَپٲرۍ؟ اَمی مٔنٛزۍ۔ یِمٕے بۄٹٕنۍ پَچہِ مٔنٛزۍ۔ بہٕ چھُس پَکان، مےٚ ما چھُ یہِ پَتہ؟ بھاے، مےٚ چھِ أمۍ ڈٲجمٕژ عناصر۔ کٔمۍ؟ أمی تصرُف دارَن۔ مگر مےٚ چھُ وۄنۍ خوٗنٕچ گرٛٮ۪کھ، لوٗر چھَم اَتھَس کٮ۪تھ تہٕ پٮ۪وان چھُس نہٕ بہٕ کینٛہہ، یہِ پَے ہے مےٚ۔ مگر مےٚ چھُنہ جوٲنی ہُنٛد زور۔ یہِ چھُ مےٚ وۄنۍ پَکناوان، وَتھ چھُم ڈالان۔ کیٛاہ چھُم؟ وَتھ ڈالان۔ تِکیٛازِ بہٕ نِمَن یہِ کُنہِ کھوژِس کُن تہٕ بہٕ دَباوَن یہِ۔ کیٛاہ؟ بہٕ دَباوَن یہِ۔ بہرحال، کھولنَس اَمی بۄٹٕنۍ پَچہِ منٛز چھُس بہٕ پَکان۔ مےٚ چھُنہٕ یہِ پَے کینٛہہ، مےٚ چھُ پَتہ بہٕ کوٚتُس وانٛدر پوٗر۔ اُکُن چھُنہٕ مےٚ ڈیٚجہِ عناصر۔ بہٕ چھُس پَکان، پَکان، پَکان ییٚلہِ ووتُس، اما مےٚ دِژ نظرا، مےٚ دوٚپ، یا پاک پروردگارا، ییٚتھٮ۪نٕے چھِ یہِ مےٚ لالنٮ۪ن ہٕنٛز زٔمیٖن۔ بہٕ ووتُس وۄگُن، یَتھ چھِ وَنان وۄگُن۔ بہٕ ووتُس وۄگنِس پٮ۪ٹھ۔ کوٚت ووتُس؟ وۄگنِس پٮ۪ٹھ۔ وۄگنِس پٮ۪ٹھ۔ مےٚ آیہِ عناصر ہِش۔ ییٚلہِ مےٚ دوٚپ وۄگنِس پٮ۪ٹھ تہٕ بہرحال تہٕ ہیوٚت مےٚ وۄنۍ وَتہِ پَکُن۔ کیٛاہ ہیوٚتُم؟ وَتہِ پَکُن۔ مےٚ چھُ پَتہ، مےٚ ہیوٚت وَتہِ پَکُن۔ بہٕ لوٚدُس أمۍ واریاہ مٔنٛزۍ۔ کیٛاہ لوٚدنَس؟ واریاہ مٔنٛزۍ۔ واریاہ مٔنٛزۍ۔ کھولنَس بۄٹٕنۍ ڈٲنٛج۔ کَپٲرۍ؟ بۄٹٕنۍ ڈٲنٛج۔ بۄٹٕنۍ ڈٲنٛج۔ بہٕ چھُس پَکان۔ مےٚ چھُنہٕ اَندَن پَکُن کینٛہہ۔ بہٕ چھُس دَپان، پروردگارا، اما یہِ وَتھ زیٹھے یا؟ ییٚتہِ پٮ۪ٹھٕے اوس کَمٕے مےٚ وۄنۍ گامہٕ اندر لالُن تامَتھ۔ یہِ زیٹھے مےٚ یہِ وَتھ۔ یہِ چھُس نہ بہٕ پَنٕنۍ کِنۍ سونٛچان۔ یہِ کُس چھُ مےٚ پَکناوان اَپٲرۍ؟ تصرُف دار۔ یہِ چھُ مےٚ تصرُف دار پَکناوان اَپٲری ڈٲنٛجو مٔنٛزۍ۔ اما أمۍ لوٚدُس بہٕ اَپٲری بۄٹٕنۍ ڈٲنٛج کِنٮ۪تھ، أمۍ واتنووُس بہٕ بیٚیہِ ترٛشہاڑ۔ کوٚت واتنوونَس؟ ترٛشہاڑ۔ ترٛشہاڑ۔ ییٚلہِ بہٕ ترٛشہاڑ ووتُس تہٕ مےٚ چھَنہٕ اَتہِ پٮ۪ٹھ کٲشِر پٲٹھۍ عناصر برابر کینٛہہ۔ تہٕ ییٚلہِ ترٛشہاڑ واتنوونَس تہٕ مےٚ دِژ نظر، مےٚ دوٚپ، ہتو پانہ، یہِ چھُ فلٲنی سُنٛد باغ۔ اما بہٕ کَتہِ چھُس؟ نہ، بہٕ وۄژاس وُنہِ ہوٚت، آیَن نہٕ عناصر ہِش۔ تہٕ بہرحال مےٚ دوٚپ، نا، یہِ چھُ یار، یہِ چھُ یار۔ أمۍ ڈٲج مےٚ وَتھ۔ کیٛاہ ڈٲجنم؟ وَتھ۔ وَتھ۔ اما مےٚ ہیوٚت بیٚیہِ قدم دیُن، مےٚ ہیوٚت بیٚیہِ پَکُن۔ اما بہٕ چھُس پَکنَس کُنُے۔ مےٚ چھُ گژھان پٔتۍ کِنٮ۪تھ تہِ یِہوٚے کَتھ کَتھ، برونٛٹھ تہِ کَتھ کَتھ۔ مےٚ دوٚپ، اما ظٲہِر چھُ بیٚیہِ کُس تامَتھ اورٕ پَکان۔ کیٛاہ چھُ؟ بیٚیہِ کُس تام پَکان۔ تہٕ بہرحال بہٕ درٛاس۔ بہٕ ییٚلہِ درٛاس، مےٚ گٔے یِہوٚے دِلہٕ سَتھ ہِش۔ کیٛاہ گٔیَم؟ دِلہٕ سَتھ۔ دِلہٕ سَتھ ہِش۔ بہٕ ییٚلہِ برونٛٹھ برونٛٹھ چھُس پَکان، مگر مےٚ چھُ باسان، مےٚ چھُ کالکُے پَہر۔ مےٚ چھُ باسان، کالکُے پَہر۔ مےٚ چھُ کالکُے پَہر۔ یہِ ووتمُت وقت خبر کوٚت۔ ہاں، مےٚ کٔر أمۍ راتَس خاکہِ بسر۔ مےٚ چھِ اَکہِ ڈٲنٛج اَنان، بیٚیِس ڈٲنٛج نِوان، اَکہِ بالہٕ اَنان، بیٚیِس بالَس پَکناوان۔ یہِ کُس چھُ مےٚ پَکناوان؟ تصرُف دار۔ مگر ترٛہڑان چھُس نہٕ بہٕ کینٛہہ۔ وُنہِ چھِ مےٚ عناصر، مگر یہِ تہِ کیٛازِ آسہِ نہٕ مےٚ عناصر؟ مےٚ اوس پیٖر ڈاڈٕ۔ ڈاڈٕ کُس اوس مےٚ؟ پیٖر اِمام صٲب رِسنُک۔ سُہ اوس موٚت۔ أمۍ سُنٛدُے تٲویٖز چھُ مےٚ نٲلۍ۔ نَتہٕ دَبایہِ ہے مےٚ یہِ کُنہِ ڈٲنٛج منٛز، کَرِ ہٮ۪م ختم۔ کیٛاہ؟ یہِ کَرِ ہے مےٚ کُنہِ ڈٲنٛج منٛز ختم اورَے تہٕ مۄکلایہِ ہے کٲمٕے۔ یہِ چھُنہٕ مےٚ اَوَے موٗجوٗب پوران۔ پوران۔ بہرحال احمد، بہٕ چھُس وۄنۍ اَتہِ پَکان ترٛشہاڑ، ییٚلہِ مےٚ یُکُن یُکُن ہیوٚت پَکُن، ہُہ کَتھ کَتھ گٔیَم نا کَنَن۔ مےٚ دوٚپ، اما یہِ کیٛاہ؟ بہرحال مےٚ تھوٚو پوٗرٕ دھیان۔ بۄدَس گامہِ کَن گٔے بانٛگ مسجدِ۔ کیٛاہ گٔے؟ بانٛگ مسجدِ۔ مےٚ گٔمٕژ راتھ ڈٲکۍ پَکان پَکان۔ أمۍ بہٕ طرفاتن اوٚنمُت پھِرنٲیِتھ۔ مےٚ چھُنہٕ یہِ پَیا کینٛہہ۔ مگر زنٛگن تہِ چھُنہٕ مےٚ وۄنۍ رفتارا کینٛہہ۔ أمۍ زون وۄنۍ، وۄنۍ تہِ ژھوٚکیو یہِ، وۄنۍ دباون بہٕ۔ ہاں، مگر أمِس چھُ اِمام صٲبُن تٲویٖز نٲلۍ، اَمہِ کِنۍ چھُ مےٚ بچاو۔ بہرحال، مےٚ لوگ وۄنۍ قدما قدما دیُن تہٕ مےٚ دوٚپ، نہ، بانٛگٕے پَرٮ۪کھ، یَتھ کیٛاہ گوٚو یہِ؟ بہٕ کَتہِ چھُس؟ کیٛاہ؟ بہٕ کَتہِ چھُس؟ مےٚ دوٚپ، یا میٛانہِ خۄدایہِ تہٕ نبی بخشی ہم ژٕے۔ کیٛاہ؟ خۄدایہِ تہٕ نبی بخشی ہم ژٕے، وۄنۍ بچاو مےٚ۔ بہٕ اوٚنُس تصرُف دارن وۄنۍ تنٛگ۔ تہٕ ییٚمۍ اوٚنُس بہٕ عٲجیٖز، یہِ مارِ مےٚ کُنہِ جایہِ، وۄنۍ بچاو مےٚ آز ژٕ میٛانہِ پیٖرا۔ بس تہٕ درٛاس، چھُس وَتہِ کُنَتھ، ڈایریکٹ چھُس وۄنۍ پَکان وَتہِ۔ مگر وۄنۍ چھُس نہٕ بہٕ ہِلان وَتہِ کینٛہہ۔ نہ، بہٕ چھُس وۄنۍ أتھۍ خیالَس منٛز۔ ہُتہِ چھِ بانٛگہٕ گژھان، کیٛاہ؟ بنٛگ چھِ گژھان أتھۍ سۭتۍ تہٕ بس، اما نزدیٖک ییٚلہِ بہٕ ووتُس واندر گُنٛڈ، تہٕ اما بانگ گٔے واندر گُنٛڈ۔ مےٚ دوٚپ، آ، وۄنۍ ووتُس بہٕ واندر گُنٛڈ تہٕ اَتہِ پٮ۪ٹھ مہ پھیرٕ وۄنۍ واپس کینٛہہ۔ نہ، مےٚ ژھٕنۍ وۄٹھ کُنی کۄلہِ یپور، تَتھ اوس ہَچہِ کدُل۔ کیٛاہ اوس؟ ہَچُو کدُل۔ ہَچُو کدُل تَتھ بَجہِ کۄلہِ۔ مےٚ تورُس أتھۍ یپور تہٕ مےٚ دوٚپ، بس وۄنۍ گوس بہٕ پار، وۄنۍ چھُنہٕ پرواے کینٛہہ۔ اما بہٕ ییٚلہِ یپور پہن ووتُس، آز حظ چھِ تَتھٮ۪ن بستی، اما پتہٕ چھِ گژھان اکھ اکھ شُرِنۍ۔ مےٚ بیوٗٹھ زَڈ کنن۔ کیٛاہ بیوٗٹھ مےٚ؟ زَڈ کنن۔ زَڈ کنن۔ یہِ چھُ گژھان مےٚ أتھۍ سۭتۍ گٔے، ونان چھِ یہِ بد لفظ، یہِ تصرُف دار۔ ہو یم کرے، ہو ٹیم کرے، مگر ژےٚ اوسُے امام صٲبُن تٲویٖز نٲلۍ، نتہٕ ترٛاوہتھ نہٕ کینٛہہ۔ ژٕ ہا واتنٲیہکھ مےٚ کھشہٕ گنٛڈس پٮ۪ٹھ، واتنٲیاوُے ژےٚ مےٚ، مگر امام صٲبُن تٲویٖز اوسُے نٲلۍ، امہِ کِنۍ بچوکھ، امہِ کِنۍ بچوکھ۔ بہرحال چھُس بہٕ پکان تہٕ ووتُس وۄنۍ واندر گُنٛڈ سیٚمنٛز، مےٚ آیہِ مسجد وۄنۍ نظرِ تل۔ کیٛاہ؟ مےٚ دوٚپ، آ، بچوس۔ کیٛاہ؟ مےٚ دوٚپ، بچوس، وۄنۍ چھُ سہلٕے۔ تہٕ آس اَتہِ پٮ۪ٹھ تہٕ ووتُس گرٕ۔ کیٛاہ ووتُس؟ گرٕ۔ گرٕ ییٚلہِ ووتُس، یِم چھِنہ یورٕ شٔنگِتھ، یِمن چھِنہ پتہ سُہ چھُ راتس توٗرۍ۔ بہٕ آس ییٚلہِ یوٚت ووتُس، نزدیٖک پہن تہٕ سیوٚد ٲس اَپٲری کِنۍ مٔشیٖد۔ مےٚ دوٚپ، وۄنۍ بَنہِ نہٕ گرٕ تہِ یُن کینٛہہ۔ گوس مٔشیٖد منٛز۔ یوٚتام بانگۍ آیہِ، محمد شاہ اوس، خۄدا تعالیٰ کٔرِنَس مغفرت، سُہ اوس تِمن دۄہن بٲنگۍ۔ کیٛاہ اوس؟ بٲنگۍ۔ بٲنگۍ، غلام محمد شاہ۔ یہِ اوس بانگ پران۔ أمۍ پٔر بانگ تہٕ گوس بہٕ اوٗرۍ مسجد منٛز، چھوٚلُم اَتھا بُتھا تہٕ ژاس مسجد منٛز، لٲجِم نٮ۪مازا، پران چھُس نفل۔ یوٚتامَتھ وۄنۍ نٮ۪مازا وٮ۪مازا پٔر تہٕ ووٚتھُس تہٕ آس پتہٕ گرٕ نٮ۪ماز پٔرِتھ۔ کیٛاہ؟ آز پٔرۍ نٮ۪ماز پٔرِتھ گرٕ۔ سُہ اوس تِمن دۄہن مےٚ جوٲنی ہُنٛد طاقت۔ ہاں، کھوژُن اوس نہٕ کینٛہہ۔ شیٖن کوتاہ اوس تِمن دۄہن آسان؟ ہاں، تتھ وقتس منٛز، تِمن ایامن منٛز، یہِ ترٛاو وۄنۍ آز پیٚیہِ شیٖنہٕ پھوٚک اوترٕ، دوٚپُکھ، ہے، 2 فُٹ پیوٚو شیٖن، ہے، یوٗت پیوٚو شیٖن۔ ہاں، تہٕ برونٛٹھ نے ٲس یہِ کتھٕے۔ کیٛاہ؟ برونٛٹھ اوس ونٛدٕ کران، بوٗزتھا، شیٖن اوس آسان کوہ بیابان، یہِ کھوژُن اوس نہٕ کینٛہہ، مگر تِم ٲسۍ اِنسان تہِ تِتھی دٔرۍ، تِم ٲسۍ اِنسان تہِ۔ تَلہٕ بہٕ ژےٚ وَنے بہٕ وٕنکیٚس، وَلہٕ بہٕ گژھٕ ہوت وانَس پٮ۪ٹھ، ژٕ بہرکھا وٕنکیٚس نیرنَس؟ ہاں؟ ژےٚ یی کھوژُن۔ یِمَے تصرُف دار چھِ وٕنکیٚس تہِ، یِم دَپَکھ تصرُف دار چھِنہٕ، جِنیات ییٖژہن جِن یا اِنسان بٔستی چھِ، ییٖژہن چھِ تصرُف دار بٔستی تہِ۔ کیٛاہ؟ ییٖژہن چھِ تصرُف جِن تہِ، ییٖژہن چھِ اِنسان تہِ۔ بٔستی چھِ برابر۔ ہاں، ییٖژہن ہُنٛز، کٲشِر پٲٹھۍ خلقت چھِ اِنسانن ہٕنٛز، ییٖژہن چھِ جِنن ہٕنٛز خلقت تہِ۔ تہٕ لہذا کٔرِتھ کۭتیاہ کۭتیاہ بچوس، تِم گٔے تور خۄدایَس حوالہٕ تہٕ بہٕ آس پَنُن گرٕ۔ تصرُف دار گوٚو تَتہِ پٮ۪ٹھ روانہٕ پننِس محکمس منٛز۔ بہٕ آس پَنُن گرٕ، آس نٮ۪مازا پٔرِتھ، خۄدایَن کوٚر حلہِ مُشکِل۔ بوٗزتھا؟ بیوٗٹھُس پانَس پننہِ گرِ۔ یِہوٚے ہبا گٔے تصرُف دار دٔلیٖل، یِم ٲسۍ برونٛٹھ تصرُف دار۔ تَلہٕ بہٕ وٕنکیٚس بہرٕ تہٕ نیرنَس۔